الله وبركاته. فاستعيذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع العليم. صدق الله العلي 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 العظيم. تمام تعریف، حمد و ثنا، برتری تہٕ بہتری ٲسِن برائے حی و قیوم، دانا و بینا، از جملہ عیوب و نقائص منزہ، از ہمہ شرک مشرکین مبرا، جناب باری ذات پاک حضرت اللہ۔ بیٚیہِ ٲسِن لاتعداد معنبر تہٕ مقدس تطہیر کہِ انوار سۭتۍ منور دررہائے درود و سلام بر ذات اقدس حضرت ختمی مرتبت، پادشاہ کشور رسالت، سلطان معظم، نور دیدہ آدم، جان ہر دو عالم، رحمت عالم، آفتاب عالم تاب، حضرت رسالت مآب، احمد مجتبیٰ، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عزیز بزرگو، تۄہہِ بوٗزوٕ علماء کرامن ہٕنٛدۍ مواعظ حسنہ۔ مےٚ برونٛٹھ ٲسۍ برادر مکرم جناب مولانا ارشد القادری صٲب، یِم تہِ ٲسۍ پنٕنۍ معروضات تھاوان تۄہہِ برونٛہہ کنہِ۔ بہٕ نِمہٕ واریاہ کم وقت تہٕ قلیل وقت، کیازِ بہٕ اوسُس ییٚمہِ برونٛٹھ تہِ، آز اوس، یِتھ کٲٹھۍ یِم فرماوان ٲسۍ، آز اوس زا دۄہ پروفیسر ڈاکٹر محمد طاہر القادری مدظلہ العالی سُنٛد۔ منہاج القرآن یِہنٛدسٕے صدارتس منٛز ٲس سۄ اصلی سۄ نشست، ارشد صٲبنہِ صدارتس منٛزٕے۔ تہٕ بہٕ اوسُس تتہِ تہِ تہٕ بہٕ تھوٚکُس۔ بہٕ کرٕ ییٚمہِ کانفرنسہِ ہٕنٛدِ عنوانہٕ کہِ حوالہٕ زٕ ترٛےٚ گُزٲرِشات تۄہہِ تہٕ بس۔ یتھ کانفرنسس چھُو تۄہہِ ناو، امہِ برونٛٹھ ٲس آسان یہِ راہِ طریقت کانفرنس، ہرچند کہِ سُہ ناو تہِ اوس رُت۔ بہر صورت، تہٕ یہِ ناو چھُ نور علیٰ نور۔ پرٛٮ۪تھ کانٛہہ چیٖز چھُ رُتُے، یہِ تِمن سۭتۍ منسوٗب تہِ چھُ سورُے رُتُے۔ تہٕ یتھ کانفرنسہِ چھُ عنوان مختارِ دو عالم صلی اللہ علیہ وآلہ وسلم کانفرنس۔ بس یہِ مختار لفظ، مختار چھُ دپان تس یُس اختیار کرنہٕ آسہِ آمُت۔ زٕ معنی چھِ مختارٕکۍ عربی قاعدے کلیہ حساب، یا یُس کٲنٛسہِ اختیار کوٚرمُت آسہِ پننہِ خٲطرٕ، یا ییٚمِس اختیار دِنہٕ آسہِ آمُت۔ تہِ کیٛاہ گوٚو؟ أسۍ چھِ دپان کُنہِ ساتہٕ اردو پٲٹھۍ تہِ یا کٲشِر پٲٹھۍ تہِ، زٕ کامہِ ہسا چھِ یا ترٛےٚ کامہِ ہسا چھِ، ژےٚ چھُے اختیار، یِمو منٛز کر کانٛہہ اکھ کٲمہ اختیار۔ ان دو فیصلوں میں سے کوئی ایک فیصلہ اختیار کرو، چھِنہ ونان؟ اتہِ حض گوٚو اختیار پننہِ خٲطرٕ ژارُن۔ ہُہ گژھِ یا، یہِ گژھِ یا، یہِ گژھِ یا، کُس چیٖز کرکھ ژٕ اختیار؟ مثال، معراج چہِ رٲژ منٛز آو جناب نبی اکرم صلی اللہ علیہ وآلہ وسلمس دۄدُک پیالہٕ تہِ پیش کرنہٕ، آبُک پیالہٕ تہِ پیش کرنہٕ۔ ہاں؟ رسول اکرم صلی اللہ علیہ وآلہ وسلم کوٚر اختیار امہِ منٛز کیٛاہ پیالہٕ؟ دۄدُک پیالہٕ۔ گویا واریاہو چیٖزو منٛز اکھ خاص چیٖز پننہِ خٲطرٕ اختیار کرُن۔ گوٚو یہِ چھُ، اتہِ تھس چھُ مختار معنی یُس اختیار آسہِ، بٔریٖتھو منٛز آسہِ کانٛہہ اکھا اختیار کرنہٕ آمُت پننہِ خٲطرٕ۔ امیُک معنی گوٚو مختار مٲنِتھ جناب نبی اکرم صلی اللہ علیہ وآلہ وسلم چھِ جمیع مخلوق منٛز پروردگار عالمیٖنن ساروی کھۄتہٕ سرس پننہِ خٲطرٕ اختیار کٔرمٕتۍ، ژٲرمٕتۍ، چوٗز کٔرمٕتۍ۔ یہِ تہِ چھُ مۄختارس معنی۔ بیٛاکھ مۄختار گوٚو ییٚمِس اختیار دِنہٕ آسہِ آمُت۔ کیا؟ تمہیں اس بارے میں اختیار ہے، چاہے یہ کرو، چاہے یہ کرو۔ اکھ گوٚو مۄختار یُس اختیار آسہِ آمُت کرنہٕ، بیٛاکھ گوٚو مۄختار ییٚمِس اختیار آسہِ آمُت دِنہٕ۔ کیٛاہ آسہِ آمُت دِنہٕ؟ ژےٚ چھے پنٕنۍ مرضی، ژٕ چھُکھ مٲلِک، یہِ کر تہٕ یا یہِ کر تہٕ۔ مۄختارِ دو عالم چھُ دۄشوٕنی معنی ہن منٛز۔ یعنی یتھ معنیس منٛز کہِ دۄشوٕنی عالمن منٛز چھُ پروردگارن پننہِ علمِ ازلی سۭتۍ وُچھمُت، أمِس ورٲے چھُنہٕ مےٚ اصلاً، باقٕے تہِ چھِ تتبعس منٛز محبوب، مگر أمِس ورٲے چھُنہٕ اصلاً مےٚ محبوبٕے کانٛہہ۔ اگر مےٚ بدل تہِ محبوب چھِ، مگر تِم چھِم أہنٛدے گُلہٕ خارٕ محبوب، اصلاً چھُ مےٚ محبوب یِہوٚے، کیٛازِ أہنٛدے شوقہٕ بنٲیِم 18,000 عالم۔ گویا اصلاً چھُ خۄدایَن پننہِ محبت خٲطرٕ اختیار کوٚرمُت، ژورمُت جناب محمد۔ پتہٕ یُس پننہِ محبت خٲطرٕ اختیار کوٚرُن، دوٚپُن، یہِ چھُ محبوب، یہِ گژھٮ۪م تیُتھ ہاوُن تہٕ باوُن، نُندٕ بون آسُن۔ میانہِ محبوبہ، ژٕ چھُکھ میون محبوب، بہٕ چھُس ژٕ پننہِ طرفہٕ پننِس محبتس منٛز تمہِ آیہِ ژےٚ اختیار دِوان، میانہِ لولہٕ، میانہِ عشقہٕ، یہِ خۄش گژھی تہِ کر۔ یہِ چھُ اختیار دُطرفانہٕ، ہۄپٲرۍ کوٚرُن اختیار، یپٲرۍ دیُتنس اختیار۔ کتھ چھُوا تران تۄہہِ فِکرِ؟ وۄنۍ چھُ سوال، ییٚلہِ پروردگار عالمیٖنن یِم اختیار کٔرۍ پننہِ خٲطرٕ، پسنٛد کٔرِن پننہِ خٲطرٕ، کیٛاہ زٲنِتھ کٔرِن پسنٛد؟ مثال، اتھ تہِ گژھِ نا کانٛہہ کرائٹیریا آسُن، کانٛہہ بُنیٲدی لیاقت آسٕنۍ۔ مثال، ییٚتہِ دپو کٲنٛسہِ أکِس، تل سا لالا ژٕ وۄتھ تھوٚد، ژٕ پَر ییٚتھَس نعت۔ بہٕ ہنٛگتہٕ منٛگَے وَنوا کٲنٛسہِ تہِ وۄتھ سا پَر نعت۔ ییٚمِس آواز تِژھ آسہِ، ییٚمِس انداز طرز آسہِ پتہٕ تیُتھ کہِ یہِ ہیٚکہِ سانٮ۪ن دِلن منٛز یِم الفاظ بیٚہنٲیِتھ، تٔمِسٕے وَنوا۔ نتہٕ اگر پرٛٮ۪تھ کٲنٛسہِ وَنو، تیٚلہِ ییٚمِس پتہٕ اصلی پَرُن آسہِ، تٔمِس یی نہٕ وٲری بِچٲرِس۔ گویا اتھ تہِ چھُ کینٛہہ بُنیاد، ییٚمہِ بُنیاد موٗجوٗب ہتو منٛز کانٛہہ اکھ ژارنہٕ آو۔ اگر جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم پروردگارن مۄختار کٔرۍ، اختیار کٔرِن تہٕ ژٲرِن پننہِ خٲطرٕ، اتھ تہِ آسہِ نا کینٛہہ وجہ؟ خۄدا صٲبٕنۍ کانٛہہ حکمت ما چھِ بلا سبب؟ یہِ کٕمو وجوہاتو کِنۍ بنوو پروردگارن مۄختار پننہِ خٲطرٕ؟ پننہِ خٲطرٕ کوٚرُن سلیکٹ بحیثیت محبوب، سرن تھووُن سر پٮ۪ٹھٕ، ہنٛگتہٕ منٛگَے۔ اکھ چیٖز چھُ خۄدا صٲبُن فضل، گوٚوُس خۄش تہٕ گوٚوُس، مگر یورٕ تہِ کیٛاہ چھُ تیُتھ حسنِ ملی؟ پروردگار یُس مۄختار أمِس کران چھُ، اختیار چھُ کران باقین منٛز، حتیٰ کہِ موسیٰ ہس تہٕ عیسیٰ ہس تہٕ خضرس تہٕ الیاسس درمیان، یہِ چھُنہٕ أمِس نبی یوت بناوان کینٛہہ، یہِ چھُ أمِس امام الانبیاء بناوان، چھُس اتہِ تہِ اختیار کٔرمٕتیو منٛز تہِ اختیار کران۔ کیٛاہ وجہ چھُ؟ کینٛژو وجوہاتو کِنۍ چھُ خۄدا تعالیٰ ہن یِم اختیار کٔرمٕتۍ، یا چھِن کٔرمٕتۍ بر بنایہِ صفا اختیار۔ کیٛاہ؟ صفا گٔے صفٲیی، ظٲہرٕچ تہٕ بٲطنٕچ پٲکیٖزگی۔ خۄدایَن چھُ ازلہٕ کِسٕے علمس منٛز وُچھمُت، وُنہِ اوس نوٗرِ محمد خۄدایس خلق کرنَے، تمہِ برٛونٛہہ تہِ دِژ تٔمۍ پننِسٕے علمس منٛز نظر، یہِ میون محبوب کمہِ آیہِ آسہِ۔ أمۍ وُچھ پننِس ازلہٕ کِس علمس منٛز، أمِس ہیوٗ چھُنہٕ بر بنایہِ صفٲیی تہِ کٕہٕنۍ۔ گۄڈے خۄدایس چھُ تخلیٖق کرنہٕ برونٛٹھ تہِ خلقتُک علم۔ مثال، آز چھِنہ سیٖپنِس منٛز یہِ مجلس، ییٚلہِ وُنہِ آدم تہِ اوس دُنیاہس یِنَے، ییٚلہِ وُنہِ عرش تہٕ کُرسی تہِ اوس بننَے، خۄدا صٲبس ٲس تمہِ ساتن تہِ پتہ، آدم اوس وُنہِ، خۄدا صٲبس ٲس تمہِ ساتن تہِ پتہ، آز 5 منٹہِ پٮ۪ٹھ 4 آسہِ پھلٲنۍ دۄہ سیٖپٕنۍ گامس منٛز پھلٲنۍ نفر پھلٲنۍ نفرن برونٛٹھ کنہِ خطاب کران۔ یہِ اوس تیٚلہِ تہِ تس پتہ، ییٚلہِ وُنہِ آدم دُنیاہس، کیازِ تٔمِس چھُ علم۔ وۄنۍ دٔپِو تُہۍ، اگرے تٔمِس علم چھُ گۄڈے تہٕ تیٚلہِ کیٛاہ حض خطا کھوٚت اسہِ؟ أڑۍ چھِ غلط کران، أڑۍ چھِ، یہِ چھُ بدل موضوع۔ جبر و اختیار چھُ بدل موضوع۔ خۄدا صٲبُن پَے آسُن چھُنہٕ اتھ چیٖزس معنی کینٛہہ کہِ أسۍ چھِ مۄختار پانہٕ تہِ بعض صوٗرتن منٛز۔ اگر نہٕ انسانس پانس اختیار آسہِ، تیٚلہِ کیٛاہ چھُ جنت تہٕ جہنمُک فٲیدٕ؟ جنت تہٕ جہنم چھُ اوے تاکہِ اسہِ چھُ پانس اختیار، نیک کٲم کروا یا غلط کٲم کروا۔ پیغمبر آے امے موٗجوٗب سوزنہٕ، تِم پرن اسہِ واز۔ اگر نہٕ اسہِ اختیارٕے آسہِ قبوٗل کرنُک، تِم کس تیٚلہِ واز پرن؟ گویا ہنا چھُ اسہِ تہِ اختیار۔ أسۍ چھِ بین الامرین، جبرس تہٕ قدرس درمیان۔ مےٚ چھُنہٕ یہِ ونُن کینٛہہ۔ مۄختصر غرض چھُم یہِ ونُن کہِ پروردگارس چھِ خلق کرنہٕ برونٛہہ تہِ خلقن ہٕنٛدٮ۪ن وصفن ہٕنٛز خبر۔ اتے دیُتُن پننِس ازلہٕ کِس علمس منٛز وونا۔ دوٚپنس، اے میانہِ محبوٗبہٕ، میٲنِس علمس، سٲرسٕے علمس خۄداوندی ہٕنٛدِس دیُتُم پننِسٕے ووٚن۔ مگر نہ اولینن منٛز ژےٚ ہیوٗ کانٛہہ، نہ، بس مےٚ کوٚرُکھ اختیار ژٕے، مےٚ ژورُکھ ژٕے۔ یہِ بہٕ وۄنۍ بناوٕ تہِ چانہِ تعشوقہٕ، تہِ چانہِ نوٗرٕ پٮ۪ٹھ۔ اصلاً چھُے ہم محبوٗب ژٕے، ژےٚ ورٲے نہٕ بیٚیہِ کانٛہہ۔ کیٛازِ چھُے ہم اصلاً؟ مےٚ دِژ پننِس علمس نظر۔ کیٛاہ یہِ چھُ وۄنۍ انسٲنی مجبوٗری، أسۍ چھِ یِتھ لفظ، نتہٕ کیٛاہ دی خۄدا نظر؟ خۄدایس چھُ پنُن علم پانسٕے مستحضر۔ مےٚ وٕچھ پننِس علمس منٛز، ژےٚ ہیوٗ صاف چھُنہٕ کٕہٕنۍ۔ لہذا بربنایہِ صفٲیی، صفٲیی ہٕنٛدِس بُنیادس پٮ۪ٹھ کانٛہہ ژارُن، کیٛاہ؟ مۄختار تہِ گوٚو اختیار کرُن، ژارُن۔ صفٲیی ہٕنٛدِس بُنیادس پٮ۪ٹھ کانٛہہ اختیار کرنس چھِ اصطفیٰ دپان۔ کیٛاہ؟ ییٚمِس اصطفیٰ یی کرنہٕ بربنایہِ صفا، تٔمِس چھُ مصطفیٰ دپان۔ یِم سٲری لقب یِم زن رسول اکرمن ہٕنٛدۍ چھِ نا، یِم چھِ مۄختار کِسٕے معنیَس منٛز۔ مۄختار گوٚو اختیار کرُن، مصطفیٰ گوٚو اختیار کرُن صفٲیی ہٕنٛدِس بُنیادس پٮ۪ٹھ۔ کتھ بُنیادس پٮ۪ٹھ؟ اصلی چھُ اصطفیٰ۔ کیٛاہ چھُ؟ اکھ گوٚو استعفیٰ، الف سین تے عٲن، سُہ گوٚو ریزاین کرُن، سُہ استعفیٰ نہٕ کینٛہہ۔ اصطفیٰ، اصلی چھُ یہِ الف، صاد، طے، فے، الف تہٕ ہمز۔ اصلی چھُنہٕ یہِ، بوٗزیو وارٕ، اصلی چھُنہٕ یہِ صاد تہِ کینٛہہ۔ کیٛاہ؟ صادٕے چھُ۔ یہِ چھُنہٕ طے اصلی کینٛہہ، یہِ چھُ اصطفیٰ الف صاد تے۔ وارٕ بوٗزیو۔ مصطفیٰ کِتھ کٔنۍ لیکھان؟ تَلہٕ سا وۄنۍ تُہۍ چھِو مےٚ وٕچھان۔ الف صاد طے، مصطفیٰ میٖم صاد طے۔ اصلی چھُ یہِ میٖم صاد طے نہٕ تے۔ کیٛاہ؟ تے فے تہٕ الف، مصطفیٰ۔ مگر چوٗنٛکہِ صاد چھُ یِوان پوٗرٕ پرنہٕ، عربی زبانہِ ہُنٛد قٲیدٕ چھُ، یُس موٚٹ لفظ آسہِ یِوان پرنہٕ، سُہ چھُ پانس پتہٕ تہِ تقاضہٕ کران موٚٹہِ لفظُکُے۔ اوے چھُ صاد کہِ مجبوٗری تے گژھان مُبدل طیَس منٛز۔ کتھ منٛز؟ گویا لفظن تہِ چھِ ییٖژ کٔشِش، اکھ لفظ چھُ تیَس طیَس منٛز بدلاوان۔ یُس مصطفیٰ سٕنٛدِس دامنس سۭتۍ منسوٗب گژھِ، سُہ کمہِ کمہِ آیہِ بدلہِ؟ سُہ کمہِ کمہِ آیہِ بدلہِ؟ اصلی چھُ اصطفیٰ الف سین تے فے یایہِ مقصوٗرہ۔ مگر اتھ چھُ تیَس کیٛاہ بنان؟ طے۔ مقصد غرض چھُ اصطفیٰ، مصطفیٰ، بربنایہِ صفٲیی کوٚرُن مۄختار ژورُن۔ کُنہِ ساتہٕ چھُ یِہوٚے مرتضیٰ۔ کیٛاہ چھُ؟ مرتضیٰ گوٚو ژورُن، ارتضیٰ کوٚرنس۔ یہِ تہِ چھُ ژارنٕکسٕے مۄختار کِسٕے معنیَس منٛز۔ ارتضیٰ کوٚرنس، ژورُن، بربنایہِ رضا۔ کیٛازِ خۄش گوٚوُس، خۄش گوٚوُس، توے بنووُن مرتضیٰ۔ مصطفیٰ گوٚو صفٲیی ہٕنٛدِس بُنیادس پٮ۪ٹھ ژارُن، مرتضیٰ گوٚو رضا کِس بُنیادس پٮ۪ٹھ ژارُن۔ یِہوٚے مرتضیٰ چھُ علی مرتضیٰ ہس تہِ لقب۔ گویا مرتضیٰ گوٚو سُہ یُس خۄدایَن ژورمُت آسہِ کتھ بُنیادس پٮ۪ٹھ؟ اصلی مرتضیٰ چھُ محمد رسول اللہ۔ اصلی مرتضیٰ کُس چھُ؟ مگر تِہنٛدٮ۪ن غلامن چھِ یِہنٛدی پرتو عطا گژھان۔ کیٛاہ گژھان؟ یِہنٛدی پرتو عطا گژھان۔ گویا امہِ کِس بُنیادس پٮ۪ٹھ یُس ژارنہٕ یی۔ بیٚیہِ چھُ اجتبا۔ کیٛاہ؟ اجتبا گوٚو یُس نجابت کِس بُنیادس پٮ۪ٹھ مۄختار کرنہٕ یی۔ اجتبا یُس تھزرٕ کِس رٕتہِ خاندان کہِ اعتبار ژارنہٕ یی، تٔمِس چھِ دپان اجتبا۔ ییٚمِس اجتبا کہِ آیہِ مۄختار کرنہٕ یی، تٔمِس چھِ دپان مجتبیٰ۔ مثلاً حسنِ، بوزان چھُوا؟ اصلاً چھُ مجتبیٰ محمد صلی اللہ علیہ وآلہ وسلم۔ گویا فکر توٚروا تۄہہِ، مۄختارٕے گوٚو مصطفیٰ تہِ۔ ییٚتہِ اَتہِ تھَس چھُ یہِ مۄختار بربنایہِ اصطفیٰ۔ خبر مےٚ تٔجاو کتھ ونٕنۍ؟ مۄختارٕے گوٚو مرتضیٰ تہِ۔ اَتہِ تھَس چھُ یِوان اختیار کرنہٕ بربنایہِ ارتضیٰ۔ مۄختارٕے گوٚو مجتبیٰ تہِ۔ اَتہِ تھَس چھُ یِوان یہِ اختیار کرنہٕ بربنایہِ اجتبا۔ گویا کمہِ کمہِ آیہِ چھُ أمِس خۄدا مۄختار کران، یعنی ژاران۔ کمہِ خٲطرٕ؟ مگر سبب چھِس یِمے۔ مۄختار بنووُن کیازِ؟ یہِ چھُ مصطفیٰ، توے ژورُن۔ مۄختار کوٚرُن، ژورُن پرٛٮ۪تھ کٲنٛسہِ نبیَس منٛز یِہوٚے، کیازِ یہِ چھُ اصلاً مرتضیٰ۔ مۄختار ژورُن آدم پٮ۪ٹھٕ عیسیٰ روح اللہ تامَتھ ساروٕے نبیو منٛز، کیازِ اصلاً چھُ یِہوٚے مجتبیٰ۔ تٔتھۍ بُنیادس پٮ۪ٹھ کوٚرُن مۄختار، اختیار کمہِ خٲطرٕ؟ پننہِ خٲطرٕ، بیٚیہِ دۄن عالمن ہٕنٛدِ ہدایتہٕ خٲطرٕ۔ گویا یہِ گوٚو، اتھ چھِ دپان مصلوبی اعتبار۔ وارٕ بوٗزِو، مصلوبی اعتبار، یعنی یہِ چھُ مۄختار کرنہٕ آمُت، مگر تٔمِس کٔمۍ سٕنٛدِ خٲطرٕ؟ پننہِ خٲطرٕ۔ بیٛاکھ گوٚو ایجابی اعتبار مۄختار، سُہ گوٚو نہٕ یہِ کہِ یہِ چھُ آمُت ژارنہٕ، اختیار کرنہٕ، سُہ گوٚو أمِس چھُ اختیار دِنہٕ آمُت۔ تیٚلہِ گوٚو مۄختارِ دو عالم سُہ، اکھ مۄختارِ دو عالم گوٚو یُس دۄن عالمن منٛز ژارنہٕ آو۔ بیٛاکھ مۄختارِ دو عالم گوٚو سُہ ییٚمِس دۄن عالمن پٮ۪ٹھ ژارنہٕ کِس بُنیادس پٮ۪ٹھ اختیار دِنہٕ آیہِ۔ کیٛاہ آیس دِنہٕ؟ اختیار آیس دِنہٕ۔ بس أتھۍ سۭتۍ کرٕ بہٕ کنکلیوٗڈ۔ مےٚ پٔر معراجٕچ آیت۔ یِم چھِنہ شبِ معراجٕکۍ دۄہ۔ وٕچھِو کوٗتاہ رُت رٮ۪تھ چھُ تہٕ کۭتیاہ رٕتۍ دۄہ چھِ۔ شبِ معراج۔ کیٛاہ چھُ؟ معراج۔ معراج عالم چھُنا؟ یِتھ کٲٹھۍ چھِ دَپان، اَسہِ گوٚو پانہٕ ؤنۍ مُلاقات، دَپان مُلاقات چھُ معراج۔ پروردگارِ عالمیٖن بنٲوتن سون مُلاقات معراج۔ شبِ معراج چھُ۔ قرآنِ مجیٖد دَپان، بس بہٕ دِمہو نہٕ زیادٕ وقت تۄہہِ کینٛہہ، بس 5 مِنٹ۔ گٔنٛزرٲیِتھ 5 یا 7 مِنٹ۔ قرآنِ مجیٖد چھُ دَپان، سبحان الذی اسریٰ بعبدہ، پاک چھُ سُہ خۄدا ییٚمۍ پنُن بندٕ سٲر کرنوو۔ لیلاً، لیلاً گوٚو قطعاً من اللیل، رٲژ سٕنٛدِس أکِس برٛنٛزِس منٛز کرنووُن سٲر۔ مسجدِ حرام پٮ۪ٹھٕ، تتہِ پٮ۪ٹھ چھُ پتہٕ باقٕے قرآن واج گٔفی کران، الی سدرۃ المنتہیٰ، الی قاب قوسین او ادنیٰ، ثم دنا فتدلیٰ فکان قاب قوسین او ادنیٰ۔ کم کم عالم؟ مگر کۭتِس کالس؟ لیلاً۔ ییٚلہِ منصوٗب آسہِ نا کانٛہہ چیٖز، تمیُک مطلب گوٚو امیُک اکھ برٛنٛز، اکھ حصہٕ، اکھ ژیوٚ رٲژ ہٕنٛدِس حصس منٛز کرنووُن یہِ۔ مےٚ چھُ دپان مۄختار کیٛاہ گوٚو؟ ییٚمِس اختیار، معراجس منٛز چھُ اختیار یِوان کرنہٕ تہِ، وَلہٕ حظ یوٗرۍ، ژٕ چھُکھ میانے خٲطرٕ۔ معراجس منٛز چھُ اختیار یِوان دِنہٕ، گژھ حظ واپس، ژےٚ ہیوٗ چھُنہٕ کٕہٕنۍ، ژےٚ چھِی سٲری اختیار۔ معراج چھُ دُطرفانہٕ اختیار۔ ہُتہِ حبیبا مےٚ کوٚرُکھ اختیار، وَلہٕ وَلہٕ۔ حبیبا نیر، مےٚ دِتی اختیار۔ معراج چھُ دُطرفانہٕ مۄختٲری۔ مگر یہِ اختیار کُس چھُ دِوان؟ کُس؟ أسۍ چھِ ہمیشہِ یہِ ونان، نبی پاکس تہِ چھُنہٕ کانٛہہ اختیار الا ییٚلے دیُتُس کٔمۍ؟ ذٲتی چھُنہٕ کینٛہہ۔ مےٚ دِیِو وننہٕ، نبی پاکس چھُنہٕ پننہِ اصلاً، پننہِ ذاتہٕ سۭتۍ گاسہٕ کرٛچہِ ہُنٛد تہِ اختیار۔ توحیٖد پنُن کٔرِو درست۔ أسۍ چھِنہٕ تِمو منٛز یِم مزار چٮ۪ن برٛنٛگجن نٮ۪من چھِ، نہ چھِ برٛنن دچھِ گنٛڈان۔ مےٚ دیٖزیو نہٕ زُبار دعوت کینٛہہ، مگر مےٚ دِیِو وننہٕ۔ مےٚ چھُ بوس پھٹنس آمُت پننی یِم خرافات وٕچھِتھ اتہِ عقیٖدس منٛز۔ نہ چھُ کٲنٛسہِ مزارس پٮ۪ٹھ سجدٕ کرُن جٲیز۔ نہ چھُ آستانن پٮ۪ٹھ دُدس تہٕ دُدرِ سجدٕ کرُن جٲیز۔ اگر سجدٕ کرُن جٲیز آسہِ ہا، تیٚلہِ دپہِ ہا رسول خدا، مےٚ کٔرِو سجدٕ۔ اپنا عقیدہ خود درست کرو، غٲرس مہٕ دِیِو أنٛگٕج تُلنُک موقعہٕ کینٛہہ۔ پروفیسر ڈاکٹر طاہر القادری صٲبٕنۍ چھِ یتھ دورس منٛز تجدید یِہے۔ تِمو لیٖچھ کتاب التوحید۔ تتھ منٛز کوٚرُکھ اہل سنت والجماعت، اہل اعتقادن ہُنٛد، یِمن عقٲیدن ہٕنٛدِس بگاڑس اصلاح۔ تُہۍ دٔپِو، نہ، اسہِ کتہِ چھُ بگاڑ؟ مےٚ آسن شامس کمنٹ پکان، بگاڑ چھُنہٕ خواصن، مگر مےٚ ہِوِس عامس۔ بوٗزِو کتھ، بوٗزِو کتھ، بوٗزِو۔ شیٚیہِ لہ پرُن نہ چھُ فرض، نہ چھُ وٲجِب، بوزان چھُوا؟ نہ چھُ مؤکد سنت۔ یہِ چھُ بدل سوال، أسۍ چھِ ختماتن منٛز پران، یہِ چھُ بدل سوال۔ مگر امہِ کِس بُنیادس پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ نالس کٲنٛسہِ تھپھ ژھٕنِتھ، ژٕ کیٛازِ چھُکھ نہٕ پران؟ مہ بنٲیِو یہِ معیار کفر و اسلامٕکۍ کینٛہہ۔ باقٕے گوٚو، بہٕ چھُس پران، مےٚ چھِ پتہ پنٕنۍ بہٕ کیٛازِ چھُس پران، مگر ژٕ بناوکھ نہٕ بہٕ امہِ کِس بُنیادس پٮ۪ٹھ کٲفِر کینٛہہ۔ نہ چھُے ژےٚ کانٛہہ اختیار امہِ کِس بُنیادس پٮ۪ٹھ مےٚ مُشرِک وننس۔ اگر کانٛہہ مُشرِک ونِوٕ، تٔمِس گژھِ چونٛٹھ مینُن بیوقوٗفس چپنہِ کھۄرٕ سۭتۍ۔ یِم چھِ أسۍ ٹاٹھۍ نیر سانس ونان، ہتہٕ مُشرِکا۔ پیٚوا ترٛٹھ کھانن تِمن یِم مُسلمانن مُشرِک بناوان چھِ۔ بہٕ چھُس نہٕ کٲنٛسہِ مخصوٗص ونان کینٛہہ، تِمن یِم مُسلمانن مُشرِک بناوان۔ کیازِ؟ زِنا کرُن تہِ چھُنہٕ تیوٗت بوٚڑ پام کینٛہہ، یوٗتاہ شرک پام چھُ۔ ان الشرک لظلم عظیم۔ خدا دپان، شرک چھُ بوٚڑ ظُلم۔ بہٕ کِتھ کٔنۍ وَنہٕ کٲنٛسہِ مولوی صٲبَس آز یا کٲنٛسہِ عٲلمَس، "ژٕ چھُکھ مُشرِک"؟ مےٚ کَر لیکھ تٔمِس، اگر مےٚ تٔمِس مُشرِک ووٚن؟ کٲنٛسہِ مُشرِک وَنُن چھُ تَس ماجہِ لیکھ کَرنہٕ کھۄتہٕ تہِ بوٚڑ گۄناہ۔ کیٛازِ کٲنٛسہِ اگر کَرو لیکھ، تٔمِس دَپہِ، "ژےٚ چھی زٕ مٲلۍ"، یہِ چھُنہ لیکھ؟ مگر تَمہِ کھۄتہٕ بٔڑ لیکھ چھِ اگر ژٕ کٲنٛسہِ مُشرِک وَنَکھ، یعنی ژٕ چھُکھ تٔمِس دَپان، ژٕ چھُکھ بٔریٖد خۄداے مانان۔ چونٛٹھ گژھِ تٔمِس بدبختس مینُن، یُس خامخواہ مُسلمانس مُشرِک وَنہِ۔ مگر أسۍ تہِ مہٕ بنو یورٕ تیٖتۍ رِجِڑ کینٛہہ کہِ یِم فروعیات چھِ، تِم مہٕ بنٲیِو اصوٗلِ دیٖن کینٛہہ۔ بوزان چھُوا؟ تہٕ کیٛاہ اوسُس بہٕ دپان؟ یہِ اختیار خۄدایَن دیُت یِمن۔ بظٲہِر چھُنہٕ یِمن اولیاہن گاسہٕ کرٛیٚچہِ ہُنٛد تہِ پنُن اختیار، مگر ییٚلہِ خۄدایَن اختیار دیُتُکھ، کیٛاہ؟ تیٚلہِ یژھِ علی مرتضیٰ نبی صٲب اہنٛدِ خٲطرٕ دِگرُک شامُک آفتاب ہیٚکہِ دِگرس واپس تہِ أنِتھ۔ ورددت له الشمس وشققت له القمر۔ تیٚلہِ گژھِ کینٛہہ تہِ۔ بوزان چھُوا؟ مگر یِم معجزات، یِم کرامات، یِم تہِ چھُ خۄدا صٲبُن دیُن۔ کٔمۍ سُنٛد؟ معراج چھُ اختیار۔ کٔمۍ دیُت؟ کس دیُتُن؟ کوٗتاہ اختیار دیُتنس؟ بس یِہے کتھ چھِ مےٚ ونٕنۍ۔ زٕ چیٖز چھِ معراجس منٛز۔ مےٚ گٔے پنٕنۍ 5 منٹ۔ وۄنۍ اگر تُہی دیٖہُن تہٕ تیٚلہِ۔ مطلب، اصوٗل چھُنہ کانٛہہ چیٖز۔ اچھا، کیٛاہ اوسُس بہٕ دپان؟ معراج۔ زٕ چیٖز چھِ کایناتس منٛز، اگر یِم اتھس منٛز یِین، یہِ گوٚو اختیارِ کُل۔ زٕے چیٖز چھِ، ییٚمہِ سۭتۍ عالم بنان چھُ، یا چھُ زمان، نتہٕ چھُ مکان۔ کیٛاہ چھُ؟ زمان گوٚو وقت، مکان گٔے جاے۔ أسۍ کتہِ وٕنکیٚس؟ یہِ گوٚو مکان۔ کٔژِ بجہِ؟ یہِ گوٚو زمان۔ ٹھیٖک چھا؟ بہٕ زاوُس۔ کر؟ سُہ گوٚو زمان۔ کتہِ؟ سُہ گوٚو مکان۔ ژٕ گژھکھ کوٚت، سُہ گوٚو مکان، کر، سُہ گوٚو زمان۔ اَمے سۭتۍ چھُ دُنیا بنیومُت، یا ٹایم نتہٕ سپیس۔ یتھ البرٹ اینسٹینن تہِ تھیوری آف ریلیٹیوٹی پتہٕ دِژ۔ Time and space, these two compose and make your consciousness about world. Your time consciousness, space consciousness. یہِ چھُ بناوان تُہنٛدِس ذہنس منٛز عالمٕچ تصویٖر۔ دۄیو چیٖزو سۭتۍ چھُ عالم بنان، یا زمان نتہٕ مکان۔ معراجس منٛز آو نبی زمانُک تہِ بب بناونہٕ تہٕ مکانُک تہِ بب بناونہٕ۔ توے چھُ نبیَس دپان صاحب زمان، زمانُک بب۔ کیٛاہ؟ کِتھ کٔنۍ گوٚو زمانس پٮ۪ٹھ قوبوٗ؟ نبی صٲب کھٔتۍ مسجد اقصیٰ، سۄ گٔیے کتھا۔ آسمان، لامکان، یہِ چھُ کروڑ بدین ؤرین ہُنٛد سفر، چھُنا؟ ییٚلہِ تُہۍ ونان چھِو سٹیڈی سٹیٹ تھیوری، سُہ چھُ دپان کائنات چھُ وُنہِ بڑان۔ علامہ اقبال دپان، یہ کائنات ہے ہنوز ناتمام ابھی، آ رہی ہے کونین سے دمادم صدائے کن فیکون۔ یہِ نہٕ کینٛہہ، یہِ خۄدا صٲبُن کائنات چھُ ناقص تہٕ وۄنۍ چھُ باسان پوٗرٕ۔ یہِ بنان چھُ، تہِ تہِ چھُ تٔمۍ سٕنٛدے حُکمہٕ سۭتۍ بنان۔ ٹھیٖک چھا؟ تٔمۍ سٕنٛز تخلیٖقیت رُکٲو نہٕ کٲنٛسہِ، سُہ چھُ وُنہِ تہِ خالق، سُہ چھُ وُنہِ تہِ کائناتس وُسعت دِوان۔ یہِ چھُ کائنات، یہِ چھُ زمان۔ کیٛاہ چھُ؟ کوٗتاہ کروڑ بوٚد وقت چھُ گوٚمُت، مگر نبی صٲب کۭتِس کالس آے کروڑ بوٚد ؤری کیٛاہ بنیو یِہنٛدِ خٲطرٕ؟ وُنہِ اوس ہانکلہِ گوٗرٕ گژھان۔ ہاں؟ بستر بھی، زنجیر بھی ہلتی رہی، بستر بھی رہا گرم، اک پل میں سرِ عرش گئے آئے محمد۔ أمۍ سٕے چھِ دَپان ابو الوقت، ییٚمِس وقتہٕ کِس نبضس پٮ۪ٹھ آسہِ۔ بہٕ چھُس اکثر یِم دَپان یہِ پننٮ۪ن یہِ عزیٖزن، گرِ بجے 20 مِنٹہِ پٮ۪ٹھ 4۔ اگر سیل کڑہوس نٮ۪بر، پگاہ وٕچھِو اتھ کۭژاہ آسن بجیمژٕ۔ اگر یہِ گٔر آسہِ 100 وُہٕرۍ تہِ سلامت، اتھ کۭتیاہ آسن بجیمژٕ؟ 1000 وُہٕرۍ تہِ کۭژاہ آسہِ اتھ؟ یِمے 20 مِنٹہِ پٮ۪ٹھ 4۔ ییٚلہِ سیل کٔڑٕس، نبی اوس یتھ کائناتس منٛز، یہِ درٛاو ییٚمہِ کائنات نٮ۪بر، گویا سیل چھُ کائناتٕچ یِہوٚے۔ سیل چھُ کائناتٕچ، یہِ درٛاے نٮ۪بر، کائناتٕچ گردش رُکے۔ أمۍ سٕے چھِ دَپان حیاتاً نبی۔ یُس سٲرسٕے ذرٕ ذراتٕچ حیٲتی چھِ، یہِ درٛاو سورُے رُکیو۔ مےٚ چھُ أکِس جایہِ، بہٕ چھُس بیکلٲزی مٔنٛزۍ مٔنٛزۍ کران، چھُس لیکھان مٔنٛزۍ مٔنٛزۍ کینٛہہ، مےٚ چھُ أکِس جایہِ لیوٗکھمُت، وقتٕچ یہِ گردش تھامہِ گژھِ ہے، وَلہٕ رَٹھ قدم واپس۔ ساتھا کرو کتھ تار، وٕچھتھ وارٕ أتی روز۔ سورُے رُکہِ۔ گویا زمانس پٮ۪ٹھ کٔمِس قوبوٗ؟ محمد۔ مکانس پٮ۪ٹھ تہِ، مسجد حرام پٮ۪ٹھ مسجد اقصیٰ، مکان و لا مکان۔ مکان سُے ہوت نہٕ، لا مکان تہِ گوٚو۔ لا مکان گوٚو ییٚتہِ نہٕ نہ وقتٕے چھُ، نہ جگہٕے چھُ۔ ادراک نٮ۪بر یُس مکانِ لا مکٲنی، تمہِ ہیوٚر تہِ کھوٚت سون شاہِ زمٲنی، دٔرۍ گٔنٛڈِتھ تتہِ حوٗرٕ چھَس ونوٲنی، انک لعلیٰ خلق عظیم۔ ہاں، گٔے توٚت کوٚت؟ لا مکان۔ لا مکانے کہ اندر آن نورِ خداست، ماضی و مستقبل و حال از کجاست۔ مولانا روم دپان، لا مکان، ییٚتہِ خۄدا صٲبُن نوٗر چھُ، نہ چھُ تتہِ راتھٕے، نہ چھُ تتہِ أزۍ، نہ چھُ تتہِ دٔچھُنُے۔ دٔچھُن تہٕ کھووُر چھُ ژےٚ تہٕ مےٚ۔ ییٚتہِ خۄدا، نہ ویپہِ تتہِ دٔچھُن، نہ ویپہِ تتہِ کھووُر۔ ییٚتہِ قطرٕ تہِ رلیو سٔدرس منٛز۔ یہِ چھُنہٕ شرکہٕ کٮ۪ن معنین منٛز، یہِ چھُ عینِ توحیٖد۔ ییٚلہِ نہٕ بیٛاکھ غٲریتٕے روٗز، ییٚلہِ کُنِرن سورُے کُنِرس منٛزٕے مِلو، کیٛاہ؟ یِہے گٔے توحیٖد۔ تس ورٲے چھُنہٕ بیٚیہِ کٕہٕنۍ۔ قطرن تہِ دوٚپ، ییٚلہِ نہٕ ژےٚ ورٲے کٕہٕنۍ، بہٕ قطرٕ تہِ شرٛپہٕ دٔریاوس، قطرٕ تہِ، قطرٕ تہِ بنہِ دٔریاوٕے۔ کیٛاہ بنہِ؟ بنیو نا قطرٕ دٔریاو؟ یورٕ کھوٚت قطرٕ، کیٛاہ؟ کیٛاہ کھوٚت؟ کس سۭتۍ گوٚوُس وصل؟ وصل۔ حلول نہٕ، وصل۔ کس سۭتۍ گوٚوُس؟ دٔریاوس۔ وۄنۍ کیٛاہ چھُ قطرٕ ژھانٛڈان؟ وۄنۍ قطرٕ کتہِ ژھانٛڈن دٔریاو منٛز؟ ویٚتھِ منٛز کتہِ ژھانٛڈکھ قطرٕ؟ وۄنۍ کیٛاہ دَپو، یہِ تہِ چھِ وٮ۪تھٕے۔ وۄنۍ چھُ یہِ ویٚتھِ ہٕنٛدیو زورو پکان۔ قطرہ، ژےٚ نہٕ وۄنۍ پنٕنۍ زور کینٛہہ، یِم دریایہِ جہلمٕکۍ زور۔ سُے گوٚو مۄختار، سُے گوٚو مۄختار۔ وۄنۍ ییٚلہِ رلیو قطرٕ کتھ؟ دٔریاوس۔ قطرٕ کرِ نا کٔشِش، بہٕ بیٚہمہٕ ہا وۄنۍ دٔریاوس منٛزٕے۔ قطرس کتہِ مالیُن؟ تٔتھۍ دوٚپ للہٕ ماجہِ، زُو چھُم برٛمان، گرٕ گژھٕ ہا۔ قطرس کتہِ مالیُن؟ سوٚدُر دٔریاو، مگر سوٚدرن دوٚپُس، دوٚپنس، قطرا، اگر ژٕ یوٗرۍ خۄش یتھ سوٚدرس منٛز، ہوٚتہِ گژھن سٲری سوٚدر خۄشک۔ ہوٚتہِ گژھن، تتہِ چھِ گٔر رُکیمٕژ، تتہِ چھِ کاینات چہِ سٕژنہٕ، ژےٚ چھُے واپس گژھُن۔ دوٚپنس، وۄنۍ گژھا قطرے واپس؟ دوٚپنس، نہ نہ، قطرا، مےٚ سٲرسٕے سوٚدرس نہِ پانسٕے سۭتۍ۔ یورٕ گوٚو قطرٕ، اورٕ اوٚن قطرن سورُے سوٚدُر ؤٹِتھ۔ تٔتھۍ دَپان علامہ اقبال، دوٚپُن، خاکی و نوری نہاد، بندۂ مولا صفات۔ کیٛاہ؟ یُتھ اقبالا تہِ ٲسۍزِہون زانٛہہ پران جوانو۔ ہاں؟ بندۂ مولا صفات، اس کی امید قلیل، اس کے مقاصد جلیل۔ رزم ہو یا بزم ہو، پاک دل و پاک باز۔ ییٚلہِ آو واپس، کُس؟ جناب مکان لامکان ژھٔنڈِتھ۔ گویا یپٲرۍ اوس کروڑ بود میٖل، یپٲرۍ اوس نبی سُنٛد اکھ قدم۔ أتھۍ دوٚپمُت علامہ اقبال، گوٚو مےٚ ٲس پتہ یہِ کاینات چھُ واریاہ بوٚڑ، یہِ چھُ universe, or you can say it is a multiverse. Universe گوٚو کُنُے، یوٗنِفِکیشن۔ اصلی چھُ کاینات ملٹیورس۔ مگر کٔمۍ سٕنٛدۍ تامَتھ گنٛڈن، کٔمۍ تام سیٚلہِ چھُ اتھ ملٹیورسس یوٗنیورس بنوومُت۔ ہا، آو نا یہِ واپس؟ کُس جناب؟ دَپان، مےٚ ٲس پتہ یہِ چھُ واریاہ بوٚڑ کاینات، مگر ییٚلہِ وُچھُم، دَپان، عشق کی ایک جست، جست گٔے وۄٹھ۔ جستن چھِ دَپان فارسی منٛز وۄٹھ تُلنس۔ عشق کی ایک جست نے کر دیا قصہ تمام۔ اس زمین و آسماں کو بے قرار سمجھا تھا میں۔ مےٚ ٲس پتہ یہِ کاینات چھُ واریاہ وسیع، یہ کسی کی ایک قدم کی ٹھوکر میں ساری کائنات ہے۔ عشقچہِ اکہِ وۄٹہِ ہُنٛد کار چھُ کاینات۔ عشقنہِ گویا یہِ چھُ مکانس تہِ کران پننہِ لتہِ تل، قدمن تل، مُبارک لتہِ تل، مُبارک قدمن تل أمِس مکان تہِ أمۍ سٕنٛدسٕے دستِ قۄدرتس منٛز۔ ییٚمِس زمانس تہٕ مکانس پٮ۪ٹھ قۄدرت آسہِ، تٔمۍ سٕے چھِ دپان مۄختارِ کُل۔ کیازِ کاینات یا چھُ زمان، نتہٕ چھُ مکان، نتہٕ زمانس تہٕ مکانس چھُ دۄشوٕنی گردش از لامکان۔ نبی چھُنہٕ ییٚتی یوت مۄختار کینٛہہ، نبی چھُ لامکانُک تہِ مۄختار۔ یِہوٚے گوٚو مۄختارِ کُل، مۄختارِ دو عالم، مۄختارِ یعنی مکانُک تہِ مۄختار، لامکانُک تہِ مۄختار، پرٛٮ۪تھ کُنہِ چیٖزُک مۄختار۔ تہٕ انشاء اللہ المستعان، مےٚ چھُنہٕ اَمہِ علاوٕ زیادٕ کِہیٖنۍ وَنُن۔ صرف کَرٕ ٲخٕرَس پٮ۪ٹھ بہٕ یِژٕے گُزٲرِش، اجتماع کوٚروٕ، دۄہَس بیٖٹھوٕ، اللہ تعالیٰ کوٗتاہ رٕژ مٔزوٗرۍ دیٖوٕ اَتھ۔ پروردگار دِیِن اَتھ رٕژ مٔزوٗرۍ۔ کیٛازِ ییٚتہِ تھَنَس وٕنکٮ۪س أسۍ آے یَپٲرۍ کھنہٕ بل چوک کِنۍ، أڑۍ چھِ اَڑٮ۪ن کارَن، أڑۍ چھِ اَڑٮ۪ن کارَن۔ تُہۍ چھِو آمٕتۍ ذِکرِ حبیٖبِ خۄدا بوزنہِ۔ اَتھ چھُنہ زٲنیُن سُہ پانَے۔ مگر وۄنۍ ییٚلہِ درٛایوٕ واپس، وۄنۍ کرٕ ہا بہٕ گُزٲرِش اکھ، پتہٕ گژھِ کم از کم توتہِ ہفتسٕے توتہِ یہِ سِرہ پوشناوُن۔ بہٕ کرٕ نہٕ ؤریِچ وۄنۍ جسارت کینٛہہ، بیٚیِس جُمعہس بوٗزِو پتہٕ بیٚیہِ تہٕ پوشوٕ ہفتس سرٛیٚح۔ مگر یہِ سرٛیٚح گژھِ پوشناوُن۔ سرٛیٚح کِتھ کٲٹھۍ پوشہِ؟ بہٕ چھُس نہٕ وعدٕ ہٮ۪وان کینٛہہ، مگر یوٗتاہ ہن اکھ ارادہ اکھ کرو، نٮ۪بر نیٖرِتھ جوانن خاصتاً أچھن پننٮ۪ن کرو حفاظت۔ چھُ أسۍ کٔمۍ سٕنٛز کتھ ٲسۍ بوزان؟ تِمو فرموو، "تکرم البنات و انا ابو البنات۔" جوانو، اُمتیو، کورٮ۪ن کٔرۍزیو قدر، کیازِ کورِ مول چھُو جناب محمد رسول اللہ۔ حیا مندی کرو اختیار، بحث مباحث کرو نہٕ کینٛہہ۔ یِتھ کٔنۍ میٲنۍ ارشد صٲبن، مےٚ کۭژاہ خۄش گٔے یِہٕنٛز یہِ کتھ۔ اللہ تعالیٰ کٔرِن یِمن اقبال بُلند۔ دوٚپنو، یہِ تھٲیِو یاد، دوٚپنو، اَسہِ چھُ پنُن عقیٖدٕ، پنُن اعتقاد، مگر سورُے پٔرِو۔ ذہن مہٕ تھٲیِو تنگ، حق چھُ پانے ٹھُک ٹھُک کران دروازس۔ مہ بٔنِو کنویں کے مینڈک، سورُے پٔرِو۔ ییٚلہِ تۄہہِ حقس پٮ۪ٹھ آسہِ، پروردگار عالمین ہایہِ حقٕے۔ کیٛاہ ہایہِ؟ پنُن دِل تھٲیِو پاک، پنٕنۍ نگاہ تھٲیِو پاک، پنُن اخلاص تھٲیِو پاک۔ تہٕ یِمو دوٚپ دُعا خٲطرٕ گۄڈٕ پرو پانٛژِ لٹہِ درود شریف، پانٛژھ بند، تمہِ پتہٕ کرو دُعا تہٕ انشاءاللہ المستعان رۄخصت سارنٕے سۭتۍ۔ صلى الله عليك يا رسول الله. وسلم عليك يا حبيب الله. الله صلى الله عليك يا رسول الله. وسلم عليك يا حبيب الله. کر تہٕ سا تھاو ژٕ مجلس آرٲیی، دۄن چھَن ہٕنٛز وندے بابی نٲیی۔ اللہ یا رسول۔ کٲلۍ ییٚلہِ ملک تتہِ زنجیٖر کرنم، کٲلۍ کٔرۍزٮ۪م مےٚ تتہِ وفادٲری۔ اللہ۔ چھُم تمنا بہٕ وٕچھِ ہا روضہٕ چونُے، کیٛاہ کرٕ چھم غرض مےٚ لاچٲری۔ اللہ۔ آبدارس مےٚ مُلہٕ ناب کارس، تۄہہِ سوا کُس کرم خریدٲری؟ اللہ۔ خدایا بہٕ ہکے آن شہ مردان، مشکلات مرا بکن آسان۔ اللہ۔ پروردگار عالمین خداوندا، یہِ کینٛژھا ییٚتہِ تھنس منذ صباح صبح پٮ۪ٹھ پرنہٕ آو، بوزنہٕ آو، پروردگارا، تتھ کر شرف قبولیت عطا۔ یِمو ییٚمہِ مجلس ہُنٛد سنز کوٚر، اہتمام کوٚر، پروردگار عالمینا، یِمن کر دین و دنیا بہتر عطا۔ یِمو علماء کرامو ییٚتھس أسۍ گٲشرٲے دینِ اسلام کہِ گاشہِ سۭتۍ، پروردگارا، تِہنٛدۍ دِل تہِ کر منور۔ برادر مکرم چھِ ییٚتٮ۪س ارشد صٲب، یِم ٲسۍ رٕژٕ کتھٕ کران۔ پروردگار عالمینا خداوندا، أمِس تہِ کر مال و جان، اہل و عیال حفاظت۔ تۄہہِ سارنٕے کٔرنو پروردگار عبدالِ آباد۔ رۄبا، یہِ گام کرُن آباد۔ رۄبا، یہِ بستی کرُن آباد۔ تُہنٛدٮ۪ن سانٮ۪ن حقدارن مغفرت۔ یِم یتھ گامس منٛز آیا، یتھ مسجدِ منٛز آیا، سانٮ۪ن گرن منٛز بیمار، پروردگارا کرُکھ شفایہِ کامل عطا، بحرمت سورہ شفا۔ بسم اللہ الرحمن، الحمد للہ رب العالمین۔ پروردگارا بیمارن کر شفا۔ پروردگارا، یِم تُہۍ کٔرِو، وٕچھِو، یہِ دُعا گژھِ نہٕ بٔلۍ فارملٹی بناوٕنۍ کینٛہہ، یعنی ٲخرس پٮ۪ٹھ چھِ پتہٕ آسُن دُعا کرُن تہٕ وۄتھُن نیرُن۔ دُعا چھُ تعلق بندس تہٕ خۄدایس درمیان۔ خۄدا صٲبن چھِ کتھٕ کرِمٕژ انسانن سۭتۍ قرآن کہِ ذٔریعہٕ، یا ایھا الناس ؤنِتھ۔ انسان تہِ زن یژھِ خۄدا صٲبس سۭتۍ کتھ کرٕنۍ، یہِ کرِ دُعا۔ دُعا چھُنہٕ لۄکُٹ مرحلہٕ کینٛہہ، دُعا چھُ پرتوِ کلیم اللہی۔ انسان چھُ پننِس شوقہٕ کِس کوہِ طورس پٮ۪ٹھ کھٔسِتھ خۄدا صٲبس سۭتۍ کلام کران۔ ییٚلہِ تُہۍ مٲلِکس سۭتۍ کلام کٔرِو، تمہِ ساتہٕ کتہِ آسہِ دٔچھُن تہٕ کھووُر اورٕ یورٕ؟ تُہۍ کٔرِو دِلہٕ کیو پرو دُعا، مےٚ چھُ یقیٖن، واللہ چھُم یقیٖن، اگر أسۍ دِلہٕ سۭتۍ دُعا کرو، اگر نہٕ أمِس مولویَس، مےٚ مولویَس اثر آسہِ، مگر آسہِ کانٛہہ خۄدا صٲبُن ٹوٹھ بندا، واریاہ ژھیٚنمٕتۍ تہٕ دٔدمٕتۍ آسن، مگر تِہُنٛد آلو چھُ خۄدا بوزان۔ آسہِ نا یتھ مجلسہِ منٛز تہِ کانٛہہ صاحب دِلا؟ پروردگارا، أسۍ چھِ ظُلمو تہٕ ستمو نال ووٚدمُت۔ أسۍ چھِ سٲری پننہِ پننہِ رنگہٕ پریشان۔ پروردگارا، سانٮ۪ن پریشٲنین کر حل۔ پروردگار عالمینا، ییٚمہِ مجلس ہٕنٛدٮ۪ن کورِ مالٮ۪ن پردٕ پوشی، یِمن نکھٕ وسمژ کورِ، تِمن کرُکھ پننٮ۪ن جاین سیر۔ یِمن نکھٕ وسنے، تِمن سوز صالح خریدار۔ یِم بے اولاد، تِمن اولاد۔ یِمن دِتِتھ، تِمن لٔسِن تہٕ پوشِن۔ پوشیدٕ مرضن کر علاج، ظٲہر مرضن کر علاج۔ مولا خدایا، مہ وٕچھ سانٮ۪ن گندٕ کردارن کُن، مہ وٕچھ سانٮ۪ن بد اعمالین کُن، تمہِ سۭتۍ یِن کوہ تہِ بٔرِتھ۔ خدایا، گژھ پننِس بٔڑِس رحمتس کُن۔ پروردگارا، تُل رحمتُک قلم۔ پروردگارا، کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ ؤنِو بڑِ یا اللہ۔ مہ منٛد چھُو، ؤنِو بڑِ۔ بہٕ چھُسے بیمار، ژٕ کر تم شفا۔ یا اللہ۔ بہٕ چھُس نہٕ یہِ تۄہہِ ونان، بہٕ چھُس پانس ونان، اگرے کٲنٛسہِ پچوٕ دِل تہٕ ؤنۍزیو۔ یا اللہ، بہٕ چھُس گۄناہ گار، ژٕ کر تم مغفرت۔ یا اللہ، بہٕ چھُس عٲب دار، ژٕ کر تم پردٕ پوشی۔ یا اللہ، بہٕ چھُس پتھر پیومُت، مےٚ کر دستگیری۔ یا اللہ، بہٕ ترٛووسے ساروٕے، ژٕ متہٕ ترٛاو تم۔ پروردگارا، بپاسہِ مختارِ دو عالم، سٲنۍ یِم دعا کر قبول، سٲنۍ یِم دعا کر قبول۔ بپاسہِ معراج عالم، سٲنۍ یِم دعا کر قبول۔ پروردگار عالمینا، ییٚمہِ مسجد ہٕنٛدِس امام صٲبس یٲری، مقتدین یٲری، ٲخرس پٮ۪ٹھ برساں از ما بروح حقداران ما ثواب الفاتحہ مع الاخلاص۔ اللهم صل على اصحاب سيدنا وبارك وسلم۔ بسم الله الرحمن الرحيم۔ الحمد لله۔ إياك نعبد وإياك نستعين۔ صراط المستقيم۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد۔ اللهم صل على محمد وعلى آله وصحبه وبارك وسلم۔ مغفرت داریم امید از لطف تو، زان که خود فرموده‌ای لا تقنطوا۔ یا الهی بخش ما را عافیت، دور دار از خلق و عالم ظلم و قحط۔ اللهم سلمنا وسلم ديننا وسلم وثبت اسلام واجعل آخر كلامنا من الدنيا شهادة أن لا إله إلا الله.